السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نیو چویِس کار سینٹر نیہما، یُس زَن تُہُنٛد چہیتا شو روٗم چھُ، انشاءاللہ۔ تہٕ آز چھِ مےٚ کینٛہہ انفارمیشن دِنۍ پننِس شو روٗمَس متعلق کہِ سٲنِس شو روٗمَس پٮ۪ٹھ یِم تہِ گاڑِ تُہۍ وٕچھِو آز، تِم چھِ آسان انشاءاللہ الرحمن، تِم چھِ آسان جیٚنوَن گاڑِ، تِم چھِ آسان فٔسٹ آنر گاڑِ، تِم چھِنہٕ آسان، مطلب، یِم درٛالہٕ گاڑِ چھِنہٕ اَسہِ نِش آسان کینٛہہ حظ۔ نہ چھِ أسۍ درٛالہٕ گاڑِ ہٮ۪وان حظ، نہ چھِ أسۍ درٛالَن گاڑِ کٕنان حظ۔ سٲنِس شو روٗمَس چھِ ییٖژہن گارنٹی، أسۍ چھِ گرٕ وٲلِس گٲڑۍ ہٮ۪وان، گرٕ وٲلِس کٕنان حظ۔ یہِ چھِ آسان 100% شورٹی، 100% گارنٹی سٲنِس شو روٗمَس پٮ۪ٹھ۔ یۄس تہِ گٲڑۍ تُہۍ ایویلیبٕل وٕچھِو، انشاءاللہ الرحمن، تَتھ چھِنہٕ کٕہٕنۍ تہِ، مطلب، کانٛہہ تہِ جھنجھٹ آسہِ نہٕ سانہِ گاڑِ منٛز حظ۔ پننہِ شو روٗم کہِ طرفہٕ چھُس بہٕ تۄہہِ حظ سارنٕے اَتھ چیٖزَس گارنٹی دِوان، اگر سانہِ گاڑِ منٛز کٲنٛسہِ تہِ کسٹمرس، وُنِس تام یِمو تہِ کسٹمرو گاڑِ نِیہِ، اگر کٲنٛسہِ تہِ کسٹمرس سانہِ گاڑِ فالٹ نیرِ حظ، آن کیمرا چھُس بہٕ آز تۄہہِ گارنٹی اَتھ چیٖزَس دِوان۔ سانہِ شو روٗمٕچ گٲڑۍ نِیِو تُہۍ، اگر تہِ کُنہِ تہِ قٕسمُک فالٹ آسہِ، ایکسیڈنٹل آسہِ، لین دین آسہِ یا باقٕے کانٛہہ تہِ فالٹ آسہِ، یُس تہِ کسٹمر، اللہ تعالیٰ کٔرِنۍ رحم، اگر کٲنٛسہِ کسٹمرس کانٛہہ تہِ فالٹ آسہِ، سُہ چیٚیہِ گاڑِ پیٹرول حظ، گاڑِ دی نار، گاڑِ بنایہِ ویٖڈیو حظ، انشاءاللہ نیو چویِس کار سینٹر دی تٔمِس پنٕنۍ پونٛسہٕ واپس، سٲنۍ گٲڑۍ زٲلِتھ تہِ۔ ییٖژہن چھِ مےٚ آز یوت دۄیو ترٛیٚیو کسٹمرو کوٚر مےٚ فون، اَسہِ حظ أنۍ فلٲنۍ جایہِ گٲڑۍ، أسۍ حظ ؤتھۍ فیملی ہٮ۪تھ سرینگر، اَسہِ حظ نِیہِ گٲڑی، اَسہِ حظ ٲس اسلام آباد گٲڑۍ، أسۍ حظ ؤتھۍ سرینگر، اَسہِ حظ کوٚرُکھ یِتھ پٲٹھۍ، اَسہِ تَتھ چیٖزَس بنوو مےٚ، دوٚپ آز سمجھ مےٚ مُنٲسِب کہِ أسۍ بناوو ویٖڈیو اکھ پننہِ شو روٗم کہِ طرفہٕ۔ سٲنِس شو روٗمَس پٮ۪ٹھ یۄس تہِ گٲڑۍ انشاءاللہ الرحمن آسہِ حظ، سۄ چھِ آسان فٔسٹ آنر گٲڑۍ، زیادٕ کھۄتہٕ زیادٕ آسہِ سیکنڈ آنر گٲڑۍ۔ أسۍ چھِ گرٕ وٲلِس گٲڑۍ ہٮ۪وان، گرٕ وٲلِس گٲڑۍ کٕنان۔ سانٮ۪ن گاڑٮ۪ن منٛز گوٚو نہٕ یہِ درٛالہٕ سسٹم حظ کِہیٖنۍ انشاءاللہ الرحمن۔ یُس تۄہہِ سون شو روٗم نیو چویِس کار سینٹر وٕچھان چھِو حظ، انشاءاللہ یہِ کٔرِو تُہۍ کُنہِ جایہِ تہِ سٔرٕچ، گوٗگلَس پٮ۪ٹھ کٔرِو سٔرٕچ، OLXس پٮ۪ٹھ کٔرِو سٔرٕچ، یہِ میلہِ تۄہہِ انشاءاللہ الرحمن ہر کُنہِ جگہَس پٮ۪ٹھ میلہِ تۄہہِ رِوِو سون اَصٕل حظ۔ باقٕے یِم تہِ کسٹمر انشاءاللہ الرحمن یِمن وۄنۍ تھوڑا پریشٲنی اورٕ یورٕ گاڑٮ۪ن منٛز گٔمژٕ، دۄن ترٛٮ۪ن کسٹمرن ٲس گٔمٕژ حظ، تِم ٲسۍ بیٚیہِ کہِ شو روٗم چہِ گاڑِ حظ۔ انشاءاللہ نیو چویِس کار سینٹر نیہماہن دیُت تِمن سُہ مسلہٕ پتہٕ حل کٔرِتھ حظ۔ تَمہِ سببہٕ چھِ اگر سٲنِس شو روٗمَس پٮ۪ٹھ رۄپیَس 10,000 گٲڑۍ درٛوٚج چھِ گژھان، اَتھ چھُنہٕ کانٛہہ شک، ہیٚکہِ تہِ گٔژھِتھ کانٛہہ گٲڑۍ درٛوٚج۔ مگر یِمن چیٖزن چھِ سانٮ۪ن گاڑٮ۪ن گٔے یِمن چیٖزن گارنٹی کہِ سٲنِس شو روٗمَس پٮ۪ٹھ ہیٚکہِ نہٕ، سانہِ گاڑِ ہیٚکہِ نہٕ یُتھ چیٖز گٔژھِتھ حظ۔ مےٚ ووٚن تۄہہِ آن کیمرا، اگر سانہِ گاڑِ منٛز کانٛہہ تہِ فالٹ تۄہہِ باسہِ، گاڑِ چیٚزیو پیٹرول، تَتھ بنٲیزیو ویٖڈیو، سُہ ویٖڈیو کٔرۍزیو اَسہِ سینڈ، پَنٕنۍ پونٛسہٕ نیٖزیو واپَس۔ آن کیمرا، یہِ ہیٚکِو نہٕ تُہۍ کُنہِ، مطلب، کُنہِ تہِ شو روٗم کِس ویٖڈیوَس منٛز یہِ کَتھ بوٗزِتھ کینٛہہ کہِ سانہِ گاڑِ چھٔکِو سا پیٹرول، پَتہٕ دِیِو سا نار، پَنٕنۍ پونٛسہٕ نِیِو سا واپَس۔ یہِ چھُس بہٕ اَمہِ ساتہٕ، مےٚ سَمجھ مُنٲسِب آز کہِ بہٕ دِمہٕ اَتھ چیٖزَس گارنٹی انشاءاللہ، آن کیمرا وَنہِ مےٚ یِم کَتھٕ حظ۔ تہٕ نیو چویِس کار سینٹر نیہما چھُ ہمیشہِ تِم گاڑِ ایویلیبٕل تھاوان، یِمن زَن نہٕ کٕہٕنۍ جھنجھٹ چھُ آسان۔ یُس تہِ سٲنۍ گٲڑۍ نِیہِ حظ، سُہ چھُ ایکچُوَل مٲلِک بَنان گاڑِ حظ۔ أسۍ چھِ کوٗشِش کران انشاءاللہ الرحمن۔ ہاں، وۄنۍ چھِ کُنہِ گاڑِ فاینانس آسان، تَتھ چھِنہٕ ہٮ۪کان RC transfer تیوٗت کال گٔژھِتھ کینٛہہ، یوٗت کال نہٕ فاینانس کلیئر گژھِ۔ یِم گاڑِ فاینانس ورٲے چھِ أسۍ، تِم چھِ أسۍ دِوان حظ RC transfer. أسۍ دِمو نہٕ کسٹمرس تیوٗت کال گٲڑی حظ، یوٗت کال نہٕ کسٹمر RC transfer پننہِ ناوٕ کرِ۔ وۄنۍ یَتھ گاڑِ منٛز فاینانس چھُ آسان، تَتھ چھِ تھوڑا ویٹِنٛگ منٛز پٮ۪وان روزُن، یوٗت کال فاینانس کلیئر چھُ گژھان، تَمہِ پَتہٕ ہیٚکہِ سُہ انشاءاللہ آنر خۄد بٔنِتھ حظ۔ یۄس فاینانس ورٲے گٲڑۍ چھِ آسان حظ، بالکل اَمے گاڑِ ٹرانسفر دِوان RC کٔرِتھ، پننِس شو روٗمَس پٮ۪ٹھ انشاءاللہ ٹرانسفر کران۔ تہٕ یُس تہِ سٲنۍ گٲڑۍ نِیہِ، سُہ چھُ حظ، تُہۍ سمجھو، سُہ چھُ مٲلِک آسان اَمہِ گاڑِ ہُنٛد، اَمے گاڑِ بَنان، ییٚمہِ گاڑِ سُہ سانہِ شو روٗمَس گٲڑۍ چھُ کَڑان حظ۔ سانہِ گاڑِ ہِنٛز گٔے ییٖژہن گارنٹی انشاءاللہ الرحمن کہِ کٕہٕنۍ تہِ ہیٚکہِ نہٕ سانہِ گاڑِ برونٛٹھ کُن یِتھ، نہ ہیٚکہِ تُہٕنٛزِ گاڑِ کانٛہہ اَتھٕ لٲگِتھ حظ۔ ییٖژ گارنٹی چھُ نیو چویِس کار سینٹر نیہما پننِس یَتھ ویٖڈیوَس منٛز آز آن کیمرا دِوان۔ باقٕے چھِ میٲنۍ گُزٲرِش یِہے کہِ ویٖڈیو کٔرۍتو زیادٕ کھۄتہٕ زیادٕ شیئر، ویٖڈیو ٲسۍتو زیادٕ کھۄتہٕ زیادٕ شیئر کران، پننٮ۪ن یارن دوستن تام ٲسۍزیو یِم انفارمیشن واتناوان۔ تۄہہِ پٮ۪ٹھ چھُ ییٖژہن فرض، ییٚلہِ بہٕ چھُس تُہنٛدِ خٲطرٕ ییٖژ محنت کران، تۄہہِ پٮ۪ٹھ چھُ ییٖژہن فرض بنان کہِ میون یہِ ویٖڈیو گژھِ کم سے کم شیئر کرُن۔ سٲنِس کسڈورا موٹرسس چھِ وٕنکیٚن 20,000 چھِ تقریباً سٲنۍ فیملی، مگر شیئر چھِ یِوان زیادٕ کھۄتہٕ زیادٕ ییٚلہِ شیئر 100 کھنٛڈ یی یا شیئر 50 60۔ تمامن چھِ آز میٲنۍ یِہے گُزٲرِش انشاءاللہ الرحمن کہِ آز چھِ مےٚ اُمید تُہۍ کٔرِو سٲری یہِ سون ویٖڈیو شیئر زیادٕ کھۄتہٕ زیادٕ۔ باقٕے چھُ نیو چویِس کار سینٹر ہمیشہ تُہنٛدِس خدمتس منٛز حٲضِر روٗدمُت تہِ روزِ تہِ انشاءاللہ۔ تُہنٛز خدمت کرٕنۍ چھِ أسۍ پنُن فرض سمجھان حظ۔ اَسہِ چھُ یہِ کارٕبار، اَتھ چھُنہٕ کٕہٕنۍ شک حظ، یہِ چھُ سون کارٕبار۔ مگر انشاءاللہ الرحمن سون کارٕبار چھُ جیٚنوِن کارٕبار آسان۔ سٲنِس دُکانَس پٮ۪ٹھ گژھِ نہٕ تۄہہِ درٛالہٕ گٲڑۍ نظرِ، نہ گژھِ درٛالہٕ قٕصہٕ یی تۄہہِ حظ نظرِ۔ انشاءاللہ یِمن چیٖزن چھِ نیو چویِس کار سینٹر تۄہہِ گارنٹی دِوان کہِ سٲنۍ گٲڑۍ انشاءاللہ الرحمن یُس تہِ کسٹمر سانہِ شو روٗم پٮ۪ٹھ گٲڑۍ نِوان چھُ، سُہ چھُ آنر اَمہِ گاڑِ ہُنٛد اَمے گاڑِ بَنان۔ ییٚلہِ سُہ RC transfer کٔرٕن، سُے گوٚو آنر بَنیو سُہ آلریڈی۔ کٕہٕنۍ تہِ ٹٮ۪نشن چھُنہٕ، کٕہٕنۍ تہِ جھنجھٹ چھُنہٕ۔ نیو چویِس کار سینٹر۔